وعلى آله وأصحابه أجمعين۔ معزز ذی وقار چیئرمین کشمیر سوسائٹی انٹرنیشنل و دیگر عاشقان رسول و سجادہ نشین صاحبان، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ سپدیوس حٲضِر تُہنٛدِس خدمتس منٛز اَمہِ باوجوٗد کہِ بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ وادی کشمیر ہٕنٛدِس تھدِ پایہِ کِس صوٗفی بُزرگ و صوٗفی شاعر سٕنٛدِ بارس منٛز تۄہہِ برونٛٹھ کنہِ مختصراً تعارُف۔ یِہُنٛد تعارُف، یِم چھِنہٕ پانہٕ کُنہِ تہِ تعارُفٕکۍ محتاج کینٛہہ، تِکیازِ کہِ یِمو چھِ پننیو کلامو سۭتۍ پنُن تعارُف پانے اَسہِ دیُتمُت۔ تہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یِہٕنٛز شٲعری، وٕچھو أسۍ گۄڈٕ، بہٕ کَرٕ یِہٕنٛدِ تعارُفُک آغاز یِہٕنٛدیو کینٛہو کلامو سۭتۍ، یَتھ منٛز زَن یِم فرماوان چھِ، چھِ عالم حٲرتَس منٛز مہلک زٕ جاناوار، پران اللہ تِم چھِ ہردم، کٔرِتھ چھِ تِم یکسان۔ پانس پننِس وارٕ سنتو روزتو دمدار، پانس پننِس وارٕ سنتو روزتو دمدار۔ راونس مانے چھُے ژےٚ پرُن دُردانہٕ چھُ کیٛاہ جان۔ ہا نُندٕ حٲفظو زان کرٕنۍ زان مُشکِل کار، ہا نُندٕ حٲفظو زان کرٕنۍ زان مُشکِل کار۔ محرم سپدُن کرٛوٹھ منزل کوتاہ چھُکھ نادان۔ وادی کٔشیٖرِ ہٕنٛدۍ یِم تھدِ پایِکۍ روحٲنی بُزرگ، یِم زن مشہوٗر چھِ نُندٕ حٲفظ ناوٕ سۭتۍ، یِمن ہُنٛد اصلی نامِ مُبارک چھُ نوٗر محمد حٲفظ صٲب۔ یِم چھِ شہرِ خاص کِس چُرمگری محلہ سرینگرس منٛز چھِ یِم روزان۔ ییٚلہِ أسۍ وٕچھان چھِ، یہِ نُندٕ حٲفظ ناو کِتھ کٔنۍ پیوٚو یِمن، یہِ تخلص کِتھ کٔنۍ پیوٚو یِمن؟ یہِ تخلص چھُ یِتھ کٔنۍ پیوٚمُت، یِم چھِ ٲسمٕتۍ گۄڈٕ پٮ۪ٹھَے، لۄکچار پٮ۪ٹھَے چھُ اوسمُت رٕژر یِوان لبنہٕ۔ یِمو چھُ اوسمُت کلامِ پاکُک حٲفظ کوٚرمُت۔ تَمہِ ساتہٕ چھِ ٲسمٕژ 12 ؤری یِمن ہٕنٛز وٲنٛس۔ اگر تُہۍ پانہٕ تہِ وٕچھِو، 12 ؤری وٲنٛس چھِ واریاہ لۄکٕٹ وٲنٛس آسان، کم سِن عمر آسان، گِنٛدنٕچ عمر آسان۔ اَتھ عمرِ منٛز چھُ یِمو کلام اللہُک حفظ کوٚرمُت۔ گوٚو، لۄکچار پٮ۪ٹھَے چھُ اوسمُت یِوان یِہٕنٛدِ زِندگی منٛز رٕژر لبنہٕ۔ یِم نُندٕ حٲفظ صٲب چھِ ٲسمٕتۍ، یِم چھِنہٕ محض کٔشیٖرِ منٛزٕے یوت روٗدمٕتۍ کینٛہہ، یِم چھِ پاکِستان کِس لاہورَس منٛز تہِ کینٛہہ کال روٗدمٕتۍ۔ اَمہِ پَتہٕ چھِ یِم مُختٔلِف زِیاراتَن پٮ۪ٹھ بیروٗنی ممالکَن منٛز یِمو سفر کوٚرمُت، یَتھ منٛز زَن یِم ایران چھِ گٔمٕتۍ، کربلا چھِ گٔمٕتۍ، بغداد چھِ گٔمٕتۍ، مصر چھِ گٔمٕتۍ۔ تَمہِ پَتہٕ چھِ یِم واپَس آمٕتۍ، واپَس چھِ یِم آمٕتۍ مُلتان پاکِستان۔ مُلتان پاکِستانَس منٛز کینٛہہ کال روٗزِتھ چھِ یِم آمٕتۍ سُلطان پوٗر۔ سُلطان پوٗرسٕے منٛز چھِ یِمَن نسبت سپدیمٕژ شمس تبریز رحمتہ اللہ تعالیٰ علیہ سٕنٛدِس جانشیٖنَس سۭتۍ، ییٚمِس سۭتۍ یِم دستِ بیعت چھِ گٔمٕتۍ۔ یِہٕنٛدیو ارشاداتو، یِہٕنٛدیو عنایاتو، یِہٕنٛدیو فیوضو سۭتۍ یِمو تہِ پننہِ صوٗفیتُک آغاز کوٚر تہٕ یِمو تہِ لٲگۍ یِم شاعرانہ کلام لیکھٕنۍ۔ ییٚمہِ پَتہٕ ییٚلہِ أسۍ وۄنۍ وٕچھان چھِ یِہُنٛد کلام، یِہُنٛد تصنیٖف، یِہٕنٛدۍ تصنیٖف چھِ وٕنکٮ۪ن اَسہِ نِش مارکیٹَس منٛز، زٕ تصنیٖف چھِ آمٕتۍ یِہٕنٛدۍ۔ 1981 منٛز چھُ یِمو اَکھ تصنیٖف دیُتمُت، یَتھ أسۍ وَنان چھِ تحفہ سالک۔ دوٚیِم تصنیٖف ییٚلہِ أسۍ وٕچھان چھِ، تَتھ تصنیٖفَس چھُ ناو، تَتھ چھُ ناو دردُک فراق، یُس زَن 1988 عیٖسوی منٛز چھُ شایع سپدیومُت۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان یِہٕنٛدِس نسبتَس منٛز کَم روٗدۍ۔ یِہٕنٛدِس نسبتَس منٛز چھِ یِہٕنٛدۍ عزیٖز تہٕ خاص طٲلب اَکھ روٗدمٕتۍ، یِمَن زَن ناو اوس عبدالعزیٖز صٲب۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان، یِمَن ہُنٛد چھُ اوسمُت زِندگی منٛز اَکھ معموٗل اوسمُت روزان۔ یِم چھِ ٲسمٕتۍ وادی کشمیٖر کِس تھٔدِس صوٗفی بُزرگ، تُہۍ ٲسِوُن سٲری زانان، ییٚمِس زَن ناو چھُ سید میٖرک شاہ کاشانی رحمتہ اللہ تعالیٰ علیہ سٕنٛدِس دربارَس منٛز چھِ یِم زیادٕ پَہمَتھ ٲسمٕتۍ گژھان۔ تِمَن سۭتۍ چھُ اوسمُت زیادٕ پَہمَتھ یِمَن وۄتھُن بِہُن۔ تِمَن نِش چھِ ٲسمٕتۍ گژھان۔ اَکہِ ساتہٕ چھُ یِمو سۭتۍ تُلمُت پَنُن یہِ طٲلب عبدالعزیٖز صٲب تہٕ گٔمٕتۍ چھِ یِم یِہٕنٛدِس دربارَس منٛز۔ ییٚلہِ یِم اور چھِ وٲتمٕتۍ، اَتہِ چھِ میٖرک صٲبَس پیٚمٕژ یِہٕنٛدِس أمِس طٲلبَس کُن نظر۔ اَمہِ پَتہٕ چھِ میٖرک صٲبَن اورَے نِشاندِہی کٔرمٕژ، دوٚپمُت چھِنَس، بہٕ چھُس یَژھان کہِ یہِ عبدالعزیٖز صٲب نِمَن بہٕ پنٛنِس صحبتَس منٛز، پنٛنِس نسبتَس منٛز۔ تہٕ ییٚمہِ ساتہٕ نُندٕ حٲفظ صٲب چھِ ٲسمٕتۍ أتی، یِمو چھُ یِمَن ووٚنمُت، دوٚپمُت چھُکھ، بہٕ تہِ اوسُس اَمے مۄکھٕ یور آمُت کہِ بہٕ کَرنو تۄہہِ یہِ سُپرد، تِکیٛازِکہِ مےٚ چھُنہٕ وۄنۍ صحت ٹھیٖک روزان کِہیٖنۍ نہٕ۔ اَمہِ پَتہٕ ییٚلہِ أسۍ وٕچھان چھِ، نُندٕ حٲفظ صٲب، یِم چھِ درٛامٕتۍ 125 ؤری، وٲنٛس چھِ یِمو حٲصِل کٔرمٕژ، بمطابق 10 ماہِ صیام 1415 عیسوی منٛز چھِ یِم درٛامٕتۍ، ییٚمہِ دارالفانی منٛز رۄخصت کوٚرمُت۔ ٲخٕر کرو أسۍ اختتام یِہنٛدیو کلامو منٛز کینٛہو اشعارو سۭتۍ، یَتھ منٛز زَن یِم فرماوان چھِ، لولہٕ ووٚنمَے عاشقو لولُک سخن، لولہٕ ووٚنمَے عاشقو لولُک سخن، زِندٕ پانس ول تہٕ یکدم ژٕے کفن۔ اندٕ واتکھ ژھانٛڈتن جانانہِ ون، تارٕ جگرٕچ پھولنَے وارا تھٮ۪کُن۔ نُندٕ حٲفظ لولہٕ سخن چھی ونان، نُندٕ حٲفظ لولہٕ سخن چھی ونان، رازٕ عشقُن وارٕ تٔمۍ کوٚر نَے بیان۔ دِیِو اجازت، شُکریہ۔